السلام علیکم بچو، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تاریخ 8 جون 2021، مضمون اردو، موضوع چغل خانے والے کا دوسرا پیراگراف اور درجہ ششم۔ شاباش بچو، آج ہم پڑھنے جا رہے ہیں چغلی خانے والے کا دوسرا پیراگراف۔ شاباش۔ وٕنِچ تام پوٚر اَسہِ، ییٚلہِ چُغلی کھورن أمۍ سٕنٛز خانٛداری ووٚن، کِسان سٕنٛز خانٛداری، دوٚپنَس، "چٲنِس خانٛدارَس چھِ کٲڑ بٮ۪مٲرۍ تہٕ تَسُنٛد جسم چھُ نمکیٖن۔ تہٕ ژٕ وٕچھ، ژٕ چاٹھ تٔمِس کُنہِ جایہِ، ژٕ وٕچھ، ژٕ پھِشرٕ تٔمِس کُنہِ جایہِ، ژٕ وٕچھ تٔمِس اگر نمکیٖن اوس جسم، تیٚلہِ چھِ تَس کٲڑ بٮ۪مٲرۍ۔" أمۍ سٕنٛز خانٛداری دوٚپ، "بہٕ ہسا گژھٕ وۄنۍ بَتہٕ ہٮ۪تھ تہٕ وۄنۍ ہسا وٕچھِ بہٕ تَتہِ پَتہٕ پٔزۍ پٲٹھۍ چھا تٔمِس جسم نمکیٖن۔" شاباش۔ چغلی خور کسان کی بیوی سے یہ بات کر کے سیدھا کھیتوں کی طرف گیا۔ دَپان چُغلی کھورن ییٚلہِ أمۍ سٕنٛز بیوی، أمۍ سٕنٛز خانٛداری ؤنۍ یہِ کَتھ، یہِ ہسا گوٚو سیوٚدُے کوٚت؟ کھَہَس پٮ۪ٹھ۔ کسان کھیتی باڑی کے کاموں میں لگا ہوا تھا۔ یُس یہِ کِسان اوس، یہِ اوس بِچور کران کھیتی باڑی ہٕنٛز کٲم۔ چغلی خور کسان کے پاس پہنچا اور اسے کہنے لگا کہ تم ادھر کھیتوں میں کام کرتے پھر رہے ہو اور ادھر تمہاری بیوی پاگل ہو گئی ہے۔ یہِ چھُ أمِس چُغلی کھور وَنان چھُس، دَپان چھُس، "ژٕ چھُکھ ییٚتہِ کران کھیتَن منٛز کٲم، ہُتہِ چھِ چٲنۍ خانٛدارِنۍ گٔمٕژ پاگل۔" کسان بڑا حیران ہوا اور چغلی خور نے اسے یقین دلاتے ہوئے کہا۔ دَپان کِسان ہسا گوٚو بَڑٕ حٲران، مگر چُغلی کھورن ہسا کوٚر تَس تِتھ کٔنۍ یقیٖن کہ میں سچ کہہ رہا ہوں۔ تِتھ کٔنۍ کوٚرنَس یقیٖن کہِ دوٚپنَس، "بہٕ چھُسے پوٚز وَنان۔ وہ تو پاگل پن میں آدمیوں کو کاٹنے دوڑتی ہے۔" دَپان سۄ چھِ ییٖژاہ پاگل گٔمٕژ، سۄ چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پَتَے چھُٹان۔ کسان کام کاج چھوڑ کر سوچ میں پڑ گیا۔ دَپان کِسانَن کٔر کٲم، أمۍ ترٛوو یہِ کٲم شٲم اَتی، لوٚگ سونٛچنہٕ۔ اس نے دل میں سوچا کہ نوکر ٹھیک ہی کہہ رہا ہوگا۔ یہِ لوٚگ سونٛچنہٕ کہِ یُس مےٚ یہِ نوکر چھُ، یہِ ہسا چھُ ٹھیٖکھٕے، پوٚزُے وَنان۔ اسے اس قسم کا جھوٹ بولنے کی کیا پڑی؟ أمِس کیٛاہ پیٚیہِ یُتھ اَپُز وَننٕچ ضوٚرَتھ؟ چغلی خور نے اسے پریشان دیکھ کر کہا کہ تمہیں میری بات پر یقین نہیں، تو کل جب وہ کھانے لے کر آئے گی تو اس وقت دیکھ لینا۔ أمۍ ووٚنُس، دوٚپنَس، "اگر ژےٚ مےٚ پٮ۪ٹھ بروسہٕ چھی نہٕ کینٛہہ، ژٕ گوٚکھ یوٗتاہ پریشان، ژٕ وٕچھزِ پگاہ، ییٚلہِ یِژھ گَرِ ژےٚ سُہ بَتہٕ ہٮ۪تھ یی، تہٕ تِژھ گَرِ وٕچھزِ ژٕ، ژےٚ گژھی پانَے یقیٖن۔" جب چغلی خور نے یہ بات جان لی، جب چغلی خور نے یہ جان لیا کہ کسان اس کی باتوں میں آ گیا، تو وہاں سے اٹھ کر کسان کے سالن کے پاس پہنچ گیا۔ دَپان ییٚلہِ أمِس چُغلی کھورَس باسیٛو کہِ أمِس ہسا بیٖٹھ میٛٲنۍ کَتھ، یہِ ہسا آو میٛانٮ۪ن کَتھَن منٛز، تہٕ یہِ ہسا گوٚو، ووٚتھ اَتہِ پٮ۪ٹھ، گوٚو أمۍ سٕنٛدٮ۪ن سٲجوَن نِش۔ وہ ایک دوسرے گاؤں میں رہتے تھے، تِم ٲسۍ بیٚکِس گامَس منٛز روزان۔ چغلی خور نے انہیں بتایا کہ تم یہاں مزے کر رہے ہو اور تمہاری بہنوئی تمہاری بہن کو روزانہ بڑی بے دردی سے مارتا ہے۔ أمۍ ووٚنُکھ، دوٚپنَکھ، "تُہۍ چھِو ہسا ییٚتہِ مَزٕ سان بِہِتھ کہِ تُہُنٛد یہِ بیٚم ہسا چھِ بے دردی سان تُہٕنٛزِ بیٚنہِ لایان۔" انہوں نے حیران ہو کر کہا کہ ہماری بہن نے تو کبھی نہیں بتایا۔ یِمو ووٚنہَس حیران سۭتۍ کہِ دوٚپہَس، "سانہِ بیٚنہِ نہ سا وٲنۍ نہٕ یِژھ کَتھ زٕہٕنۍ۔" چغل خور نے کہا، وہ بیچاری شرم کے مارے تمہیں کچھ نہیں بتاتی۔ چُغلی کھورن ووٚنُس، دوٚپنَس، "سُہ نہ سا چھَنہٕ ہٮ۪کان شرمہٕ سۭتۍ ؤنِتھ تۄہہِ کانٛہہ کَتھَے۔ ہم تمہاری بات پر کیسے یقین کر لیں؟" چغل خور فوراً بول پڑا کہ اگر تم اپنی آنکھوں سے دیکھنا چاہو تو کل دوپہر کو کھیتوں میں آ کر دیکھ لینا۔ أمۍ ووٚننَس، دوٚپنَس، "أسۍ کِتھ کٔنۍ کَرو؟" أمۍ سٕنٛدیو سٲجبو ووٚننَس، "أسۍ کِتھ کٔنۍ کَرو ژےٚ پٮ۪ٹھ یقیٖن؟" أمۍ ووٚنُکھ، دوٚپُن، "اگر تۄہہِ مےٚ پٮ۪ٹھ یقیٖن چھُو نہٕ کینٛہہ، تُہۍ ییٖزیو پگاہ دُپھیرَس پٮ۪ٹھ کھَہَس پٮ۪ٹھ تِہِنٛدِس، تَتہِ وٕچھِو پنٛنیو أچھو سۭتۍ۔" اور یہ بات سن کر لال بگولا ہو گئے۔ اور یہِ کَتھ بوٗزِتھ ہسا گٔے یِم، یِم گٔے وۄزٕلۍ نار ہی۔ انہوں نے چغلی خور سے کہا کہ کل ہم کھیت میں چھپ کر یہ سب کچھ اپنی آنکھوں سے دیکھیں گے۔ دَپان تِمو دوٚپُکھ، "پگاہ ہسا یِمو أسۍ کھَہَس پٮ۪ٹھ، أسۍ ہسا وٕچھو پنٛنیو أچھو یہِ ژھۄپہٕ کٔرِتھ۔" چغل خور وہاں سے رخصت ہو کر سیدھا کسان کے بھائیوں کے پاس پہنچا۔ دَپان چُغلی کھورن کٔر کٲم، یہِ ہسا گوٚو ژھۄپہٕ کٔرِتھ سیوٚدُے یِمن، أمۍ سٕنٛدٮ۪ن بایَن نِش۔ چغلی خور ان سے کہنے لگا کہ تم اچھے مان جاؤ گے۔ تمہارا بھائی ہر چوتھے روز اپنی بیوی کے بھائیوں سے پیٹتا ہے اور تمہیں اس کی کوئی خبر نہیں۔ کسان کے بھائی غصے میں تملا اٹھے۔ چغل خور نے یقین دلانے کی خاطر ان میں سے بھی کہا کہ کل دوپہر کو کھیتوں میں آ کر دیکھ لینا۔ دَپان، أمۍ ووٚننَس، دوٚپنَس، تۄہہِ چھُو نا کانٛہہ پَتہ، یہِ گوٚو أمۍ سٕنٛدٮ۪ن بایَن نِش، دوٚپُن، تۄہہِ چھُو نا کانٛہہ پَتہ، یُس أمِس خانٛدارِنۍ ہٕنٛدۍ بٲے چھِ، تِم چھِ دۄہَے تُہٕنٛدِس بٲیِس ماران، لایان۔ اگر نہٕ تۄہہِ پَتہ چھُو کینٛہہ، تُہۍ ییٖزیو پَگاہ أہٕنٛدِس کھَہَس پٮ۪ٹھ، تۄہہِ یِیو پانَے یقیٖن کہِ پوٚز چھا کِنہٕ اَپُز، اگر تُہۍ میٛٲنِس پٮ۪ٹھ کٔرِو یقیٖن۔ شاباش بچو، وۄنۍ پَرو أسۍ تھوڑا نۄم الفاظ معنی۔ چُغلۍ، چُغلۍ گٔے غٲبت، کسی کی برائی کرنا۔ چُغل خور گوٚو غٲبت کرنے والا، غیبت کرنے والا۔ چین گٔے سکوٗن یا سُکھ۔ کوڑی گٔے کوڑھ کا مریض۔ جذامی۔ لال بگولا گوٚو غصے کے باعث سرخ چہرہ۔ شاباش۔ مان جایا، مان جایا گوٚو سگا بھائی۔ مان جایا گوٚو سگا بھائی۔ تملا اٹھنا گوٚو بے چین ہونا۔ دال میں کالا گوٚو شک و شبہ کی بات۔ کارستانی گٔے سازش۔ آو دیکھا نہ تاو، بغیر سمجھے بوٗجھے کام کرنا۔ شاباش بچو، مےٚ چھِ پوٗرٕ اُمید کہِ تۄہہِ آسیو اَصٕل پٲٹھۍ روٗدمُت یاد۔ تُہۍ کٔرِو یِم الفاظ معنی تہِ یاد۔ پگاہ لیکھو أسۍ اَمِکۍ کوسچن۔ باقی وسلام۔